اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اَسہِ چھُ پَرُن آز ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖری۔ سٲنِس سبقَس چھُ ناو ماحول تھاوو صاف۔ اَتھ چھِ گۄڈٕنٮ۪تھٕے مُٹۍ مُٹۍ لفظ، ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک، ہۄژان۔ ٹاٹھیو گوٚبرو، ژھٮ۪ٹھ ژھۄٹھ کیٛاہ گوٚو؟ أسۍ یہِ کینٛژھا چیٖز چھِ اَنان گَرِ، سبزی چھِ اَنان، مٮ۪وٕ چھِ اَنان، تَتھ چھِ پَنُن خرٲبی نیران، ژھۄٹھ چھُس نیران۔ یہِ نہٕ أسۍ استعمال چھِ کَران کھٮ۪نَس منٛز کینٛہہ، تَتھ چھِ وَنان ژھٮ۪ٹھ ژھۄٹھ۔ یہِ خراب خراب چیٖز چھِ نیران، یِم خراب خراب اَتھ چھِ نیران، تَتھ چھِ وَنان ژھٮ۪ٹھ ژھۄٹھ۔ اوٚنٛد پوٚک گوٚو یُس اَسہِ پانَس أنٛدۍ پٔکۍ چھِ، کھوہُر چھِ سٲنِس مکانَس، دٔچھِنۍ چھِ، برٛونٛہہ چھِ، پٔتۍ چھِ، اَتھ چھِ وَنان اوٚنٛد پوٚک۔ ہۄژان، ہۄژان گوٚو سُہ یُس کانٛہہ چیٖز أسۍ دِمو دٔرِتھ، خراب، سُہ گژھِ خراب، سُہ گژھِ ایٚکٕسپایر، سُہ ہۄژِ، تَتھ وَتھِ پھَکھ، تَتھ چھِ وَنان ہۄژان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ صحت مند روزنہٕ خٲطرٕ چھُ کیٛاہ ضروٗری؟ صاف ماحول۔ ماحول گوٚو اوٚنٛد پوٚک۔ ماحول گوٚو اوٚنٛد پوٚک۔ اوٚنٛد پوٚک گوٚو یُس اَسہِ پانَس پٔتۍ کِنۍ، برٛونٛہہ کِنۍ، کھووُر دٔچھِنۍ یی، تَتھ چھِ وَنان اوٚنٛد پوٚک۔ اوٚنٛد پوٚکُے گوٚو ماحول۔ ییٚلہِ أسۍ پنٛنِس مکانَس أنٛدۍ پٔکۍ تھاوو صاف، تیٚلہِ روزِ سون صحت تہِ ٹھیٖک۔ سٲنِس أنٛدۍ پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ یُس یہِ سون اوٚنٛد پوٚک چھُ، اَتھ منٛز کیٛاہ چھِ یِوان؟ اَتھ منٛز چھِ یِوان آب، اَتھ منٛز چھِ یِوان ہوا، اَتھ منٛز چھِ یِوان موسم، اَتھ منٛز چھِ یِوان کُلۍ کٔٹۍ بیترِ۔ گٔے اَمہِ علاوٕ تہِ چھِ واریاہ واریاہ کینٛہہ چیٖز یِوان، واریاہ واریاہ یِوان۔ ماحول ڈٔنٛجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ اگر ماحول ڈٔنٛجہِ روزِ نہٕ کینٛہہ، اگر ماحول ٹھیٖک روزِ نہٕ کینٛہہ، اَمہِ سۭتۍ گژھن واریاہ مسلہٕ پٲدٕ۔ اگر نہٕ أسۍ پَنُن اوٚنٛد پوٚک تھاوو صاف کینٛہہ، أسۍ یہِ خراب تھاوو، اَمہِ سۭتۍ گژھن واریاہ مسلہٕ پٲدٕ۔ مثلاً، أسۍ تُلو ژھۄٹھ، أسۍ دِمو یہِ دارِ کِنۍ دٔرِتھ، اَتہِ وَتھِ پھَکھ، اَتہِ وۄتھَن مَچھِ، سون ماحول گوٚو واریاہ خراب۔ اَتھ ژھٮ۪ٹھَس وَتھِ مُشُک، سون ہوا گوٚو خراب۔ أسۍ دِمو یہِ ژھۄٹھ دٔرِتھ کۄلَن منٛز، سون آب گوٚو خراب۔ ہوا تہٕ آب چھِ ناصاف گژھان، اِمو چیٖزو سۭتۍ چھِ ہوا تہِ گژھان خراب، نہ، آب تہِ گژھان خراب۔ اَسہِ پَزِ، تیٚلہِ کیٛاہ پَزِ اَسہِ کَرُن؟ اَسہِ پَزِ پنٛنِس وارِ منٛز یا پنٛنِس باغَس منٛز دۄبہٕ ہنا کھنٕنۍ، تٔتھۍ منٛز یہِ ژھٮ۪ٹھ ژھۄٹھ دیُن دٔرِتھ، نہٕ کہِ پنٛنِس مکانَس أنٛدۍ پٔکۍ تھاوُن، نہٕ کہِ آبہٕ کۄلہِ منٛز دیُن دٔرِتھ، تِکیٛازِ اَمہِ سۭتۍ گژھِ سون ماحول خراب۔ زٔمیٖنَس چھَنہٕ فصل بَوان، اَمہِ سۭتۍ چھِنہٕ زٔمیٖنَس فصل یِوان کینٛہہ۔ گرمی چھِ ہُران، اَمہِ سۭتۍ چھِ گرمی ہُران۔ ماحولَس چھِ واریاہ دُشمَن، ماحولَس سٲنِس چھِ واریاہ، سٲنِس أنٛدۍ پٔکِس، سٲنِس ماحولَس چھِ واریاہ دُشمَن۔ مثلاً، کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ۔ کارخانَن چھِ دُہ نیران، گاڑٮ۪ن چھِ دُہ نیران، تِم چھِ سٲنِس ماحولَس ژھٕنان خراب کٔرِتھ۔ اَمہِ سۭتۍ چھِ ہوا آلوٗد گژھان۔ اَمہِ سۭتۍ چھِ ٹاٹھیو بَچو، یِم دُہہِ سۭتۍ چھِ گژھان سون ماحول، سون ہوا آلوٗد۔ پالیٖتھیٖنَن تہٕ پلاسٹِک چیٖز، یِم بیٚیہِ پالیٖتھیٖن تہٕ پلاسٹِک چیٖز چھِ، یِم أسۍ روزمرہ زِندگی منٛز چھِ کَران استعمال، یِم چیٖز چھِنہٕ گَلان تہِ تہٕ ہۄژان۔ نہ چھِ یِم چیٖز گَلان، نہ چھِ یِم چیٖز ہۄژان۔ اگر یِم أسۍ زٔمیٖنَس منٛز دُبراووکھ، نہ چھِ یِم چیٖز تَتہِ گَلان، نہ چھِ یِم چیٖز ہۄژان۔ یِم چھِنہٕ زٔمیٖنَس منٛز فصل بَونہٕ دِوان۔ اَمہِ سۭتۍ چھِنہٕ سٲنِس زٔمیٖنَس فصل وۄپدان کینٛہہ۔ سون زٔمیٖن چھِ گژھان رٕڈٕ، سون زٔمیٖن چھِ خراب گژھان۔ یِم چھِنہٕ دِوان سٲنِس زٔمیٖنَس فصل وۄپدَن کینٛہہ۔ یِمَن ہُنٛد دُہ تہِ چھِ خطرناک۔ وۄنۍ زَنہ زالہوکھ أسۍ یِم پلاسٹِک، یِم پالیٖتھیٖن چیٖز، یِم ژھٕنوکھ أسۍ زٲلِتھ، مگر اَمیُک دُہ چھُ اَسہِ خٲطرٕ مُضِر۔ باقی ہنا پَرو ٹاٹھیو بَچو صُبحَس۔ خدا حافظ۔